رٮ۪تَس خٲطرٕ لَگیو نہٕ تۄہہِ راشَن رٮ۪تہٕ پَتہٕ رٮ۪تہٕ، سُہ دِمو بہٕ تۄہہِ پنٛنہِ پیمٹہِ منٛز، فیس بُک پیمٹہِ منٛز راشَن تہِ واتنو اَسہِ أمِس، أمِس یہِ بوے چھُ شَڈَس منٛز، تٔمۍ باسے مےٚ کَنڈِشَن چھِ واریاہ زیادٕ خراب، فیس بُک پیمٮ۪نٛٹ یُتھُے مےٚ یِوان آسہِ ہا تیُتھُے آسیو تۄہہِ اٮ۪کاوُنٛٹَس منٛز واتان۔ تِم وَنان یہِ بوے درٛاو صحیح ثٲبِت، یہِ چھُنہٕ غلط بوے کُنے جایہِ، گَرٕ وول چھِ، مطلب یِم چھِ برابر زٔمیٖنہِ لاریمٕتۍ۔ بہٕ چھُس تَمہِ پَتہٕ تہِ بیٚیہِ اٮ۪پرِشیٹ کَران أمِس پنٛنِس بٲیِس، یہاں تک بہٕ چھُس أمِس آز گوٚمُت أکِس، بہٕ گژھٕ ہا نہٕ أمِس سۭتۍ کینٛہہ، بہٕ گوٚوُس اَمے خٲطرٕ أمِس سۭتۍ، مےٚ اوس وٕچھُن یہِ بوے ما چھِ اَپُز وَنان، نِوٕز دِوان تَتٮ۪تھ تہِ آسَکھ کرٛٮ۪کہٕ دِوان، آسَکھ کینٛہہ کَران تَتٮ۪تھ تہِ آسَکھ کرٛٮ۪کہٕ دِوان۔ تہٕ ییٚمۍ سٕنٛز ماجہِ کوٚر مےٚ فون، تٔمۍ ووٚن مےٚ تورٕ، تٔمۍ رٔٹۍ مےٚ وَدان وَدان، ووٚن مےٚ تٔمۍ مےٚ ترٛٲے وۄنۍ نیٚچوٗ یَلہٕ ہُہ یہِ، مگر پَزِ نہٕ یہِ کینٛہہ۔ ژٕ وَن تہٕ مےٚ مُدثر عزیٖز صٲب، ژےٚ کَتہِ اوٚنُتھ ییٚمۍ سٕنٛدِ ماجہِ ہُنٛد نمبر تہٕ تٔمۍ کَتہِ اوٚن چون نمبر تہٕ ژےٚ کٔرٕتھ تٔمِس سۭتۍ کَتھ؟ میٛانہِ مَدرِ ووٚن لایوَس منٛز، دوٚپُن ہے آز چھُ ماہِ رمضان، مُدثر عزیٖزَس پَزیا یہِ اَپُز وَنُن۔ اَسَلامُ علیکُم، مُمہٕ چھِ سٲری بٲے آسان ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ آسان۔ دوستو، مےٚ چھِ آز گژھُن تٔمِس نفرَس راشَن دِنہِ، ییٚمِس رٮ۪تَس پٮ۪ٹھ اوس راشَن ضوٚرَتھ، ییٚمہِ سٕنٛدِس پٮ۪ٹھ اوترٕ لَڑٲے گٔے۔ تو تَتھ خٲطرٕ چھُ مےٚ بیٛاکھ لٔڑکہٕ آمُت، راتھ شامَن کوٚر أکۍ لٔڑکَن فون، دوٚپُن بہٕ وٕچھ ژٕ چھُکھ پوٚز وَنان کِنہٕ نہ، مولوی صٲب چھُ سُہ۔ تو ویٖڈیوَس منٛز روٗزِو تُہۍ بٔنۍتھٕے۔ اَدٕ توٚمُل خٲطرٕ کَپٲرۍ بَرٕ بہٕ؟ اَسَلامُ علیکُم، ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ؟ یاد چھُ، کیٛاہ چھُ یاد؟ کیٛاہ چھُ یاد؟ لال بہادر زٔڈبَل۔ زٔڈبَل گوٚو أمِس چھُ یاد۔ دَپان بہٕ بَچووُس، کٔمۍ بَچووُکھ، کٔمۍ بَچووُکھ؟ مےٚ آے خۄدا صٲبُن بَچووُکھ تٔمِس۔ مَکھول چھُنہٕ، بہٕ والہٕ اَتھ، کھَس وَلہٕ، کھَس برونٛٹھ کَنہِ وَلہٕ۔ خۄدا صٲبنٕے بَچووُکھ، گۄڈٕ بَچووُکھ خۄدا صٲبنٕے، سٲلِم سٲلِم چھُ آسان خۄدا صٲبَس کَرُن۔ ہاں ٹھیٖک چھا؟ ییٖتیٛاہ خۄش کیازِ گٔیِو تُہۍ مےٚ وٕچھِتھ؟ وٕنکیٚس کوٚت گٔژھِو تُہۍ؟ ڈاکٹرس۔ اچھا، نٲیدَس نِش۔ ٹھیٖک ٹھیٖک، نٲیدَس نِش۔ اچھا اچھا۔ دوستو، مےٚ چھُ اوترٕ پٮ۪ٹھ تھوڑا بہت پونٛسہٕ کٔرمٕتۍ جمع، یہِ ووٚن مےٚ ویٖڈیووَس منٛز، مےٚ چھِ پونٛسہٕ کٔرمٕتۍ جمع، 2700 رۄپیہِ ٲسۍ مےٚ گٔمژٕ جمع، أکِس غریٖبَس اوس نہٕ راشَن کِہیٖنۍ نہٕ، أکۍ بٲے ترٛٲے 3000 رۄپیہِ اٮ۪کاوُنٛٹَس، یُتھُے اوترٕ سُہ ویٖڈیو قٕصہٕ گٔیو، ویٖڈیو گٔیو اَکھ وایرَل، تو تِتھُے ترٛایو أکۍ بٲے 3000 رۄپیہِ اٮ۪کاوُنٛٹَس، دوٚپُن میٛانٮ۪ن بٔچِیَن کٔرۍزیو دُعا۔ یِمَن بٔچِیَن ہُنٛد ناو تہِ وَنو بہٕ تۄہہِ، یِمَن بٔچِیَن کیٛاہ چھُ ناو، تِمَن کٔرۍزیو دۄیہِ خٲر، تِمَن کٔرۍزیو دُعا۔ سٲری بٲے نفر چھِ روزان گاندَربَل، ناو ہٮ۪کہٕ نہٕ بہٕ تٔمۍ سُنٛد ؤنِتھ کینٛہہ۔ وۄنۍ چھِ اَسہِ کھَسُن ییٚتہِ پٮ۪ٹھ پُلووم، تو ویٖڈیووَس منٛز روٗزِو تُہۍ بٔنۍتھٕے، کیٛازِ بہٕ بَناوہا نہٕ یہِ ویٖڈیو کِہیٖنۍ، یہِ گوٚژھ بہٕ مجبوٗر ویٖڈیو بَناونَس پٮ۪ٹھ۔ کینٛہہ لُکَن باسیو یہِ چھُ اَپُز، تو اَمے چیٖز موٗجوٗب بَنو مےٚ ویٖڈیو، بہٕ چھُس نہٕ صفٲیی دِوان کینٛہہ، مگر مےٚ دوٚپ ضروٗری چھُ ویٖڈیو بَناوُن۔ لو، وَتہِ اوس اَسہِ پَنچَر کَڑُن سٹیپنی، پَنچَر کوٚڑ اَسہِ وَتہِ سٹیپنی۔ تو یہِ ٲسۍ وۄنۍ تُہۍ یہِ بوے وٕچھان، مطلب بٲے سُنٛد تعارُف کَرناو بہٕ تۄہہِ۔ بٲے، ژٕ کَتہِ چھُکھ روزان؟ ڈوٗنۍ واری چاڈورا۔ أمۍ کوٚر راتھ شامَن مےٚ فون، دوٚپُن اَتھ کامہِ منٛز یِم بہٕ تہِ، مطلب بہٕ تہِ یِمَے ژےٚ سۭتۍ پَگاہ۔ تو وٕنکیٚس چھُ اَسہِ پُلووم کھَسُن، عوامَس کیاہ مطلب چانہِ طرفہٕ چھِ أپیٖل؟ چھُس بہٕ وَنان، نیک کامہِ چھِ اَسہِ کَرنہِ، غریٖب آسہِ کُنہِ جایہِ، یِمَن چھُ مَدَد اَسہِ کَرُن، باقٕے چھُنہٕ یہِ اَمہِ سۭتۍ مُدثر عزیٖز بَنایہِ راتھ ویٖڈیو، تٔمۍ دِژ تۄہہِ اَتھ کرٛٮ۪کہٕ، تَمہِ سۭتۍ چھُنہٕ وَسان نَکھٕ کینٛہہ، مطلب سُہ تہِ چھُ کَران اَصٕل کامہِ، بہٕ چھُس نہٕ وَنان سُہ چھُ غلط کامہِ کَران، تَمہِ مٔزیٖد چھِ یہِ بوے تہِ اَتہِ چھُ کَران اَصٕل کٲم۔ وۄنۍ چھُس بہٕ مُدثر عزیٖز صٲبَس وَنان، یِژٕے ہَن بایے میانہِ، یِمو کرٛٮ۪کو منٛز گژھِ نہٕ کینٛہہ، نَدامَتَس منٛز آسہٕ ویٖڈیو بَناوان، نَدامَتَس منٛز آسہٕ ژٕ وَنان اَصٕل پٲٹھۍ کیٛاہ آسہِ وَنُن آسان، نَدامَت کَر اِستعمال، اِسلامُک قول چھُ اَسہِ نَدامَت، نَدامَت چھِ ساروی کھۄتہٕ بوٚڑ اَکھ چیٖز، نَدامَت أمِس اِنسانَس آسہِ نہٕ، تٔمِس نہ پَزِ نہٕ سوشَل میٖڈیاہَس پٮ۪ٹھ یُن کِہیٖنۍ۔ باقٕے ٲسِو تُہۍ وٕچھان، باقٕے چھُس بہٕ وٕنکٮ۪س پانہٕ چھُ باے پاس نِش تَیار واتنَس۔ باقٕیو بایو تہِ آسہِ سوٗنٛچمُت، اَگَرے پانٛژھ مِنٹ کے لیے بہٕ چھُس اٮ۪کزامپٕل دِوان ہٲروَنُک غریٖب چھُ، سُہ کَرِ نہٕ ہٲروَن کِس وَنہِ نہٕ سُہ مےٚ کَر مَدَد کِہیٖنۍ، سُہ وَنہِ کیٛازِ پَگاہ ما چھِ مےٚ پٲم رَٹنہِ تہِ حظ بَے۔ اَمے چیٖز موٗجوٗب دوٚپ تٔمۍ، دوٚپُن چھُپ چھُپ کے کَر، مطلب ژوٗرِ ژوٗرِ کَر مَدَد، ژوٗرِ ژوٗرِ میٖنِس کیٛاہ، گۄڈٕ وٕچھو أسۍ تٔمۍ سٕنٛدۍ گَرِچ کَنڈِشَن، کَنڈِشَن کِژھ چھِ، اَدٕ ترٛاوو تٔمۍ سٕنٛدۍ گَرِ راشَن۔
ٹھیک چھا مزید ہیٚکِو تُہۍ راشن تہِ وٕچھِتھ راشن چھِ پٔتۍ کِنۍ گاڑِ منٛز سورُے ایویلیبٕل چھِ راشن سورُے تیل چھِ چاے چھِ نوٗن چھِ لیٚدٕر چھِ صابن چھِ یہِ أکِس گَرَس أکِس رٮ۪تَس پٮ۪ٹھ لَگان چھِ سُہ سود سودا چھِ اَسہِ سورُے سۭتۍ تُلمُت تہٕ یہِ چھِ أسۍ پَکان پُلووم ہٮ۪تھ یہِ سامان بَرو أسۍ ڈِکی منٛز وَلسا بھاے یہِ بَرو أسۍ ڈِکی منٛز یہِ سامان کیٛازِ أسۍ رُکے پان چھوک نِش بیٚیہِ چھا کیٚنٛہہ ٹھیٖک چھا ما بھاے اَصٕل چھا ما بیٚیہِ چھا کیٚنٛہہ بیٚیہِ چھُنا کیٚنٛہہ تھاو سا پَکھ سا أسۍ چھِ وٕنکیٚس پُلوامہِ مارکیٹَس منٛز بیٚیہِ وٕچھِو تُہۍ شہیٖد فاروق چوک کُس یَتھ وَنان شہیٖد فاروق چوک پُلووم کوٚتُس بہٕ آز کَم سے کَم 5 ؤری گٔژھِتھ تۄہہِ کیٛاہ چھُو تُہۍ وَنان بہٕ چھُس وَنان وۄنۍ ایڈمِنِسٹریشن چھُس بہٕ کران یہِ کٲم یِم گاڑِ چھِ ییٚتہِ منٛزٕ سڑکَن ایڈمِنِسٹریشن چھِ یہِ رِکویسٹ کران یَتھ یِم گاڑٮ۪ن مہ دِیِو یِتھ پٲٹھۍ روزنہٕ کِہیٖنۍ اَمہِ سۭتۍ چھِ پرابلِم گژھان عام لُکن برابر مہربٲنی کٔرِتھ مطلب ایمبلینس چھِ یِوان یا تھانٕچ گٲڑۍ وٲڑۍ چھِ یِوان تِمن چھِ مُشکِلات یِوان آز تَمہِ وِزِ اس لیے ایڈمِنِسٹریشنَس بہٕ أپیٖل کران مہربٲنی کٔرِتھ یِمن گاڑِ والٮ۪ن تہٕ سبزی والٮ۪ن مہ دِیِو یِتھ پٲٹھۍ روزنہٕ نہ مگر یِمن دِشان وۄنۍ روزگار چھُ ہر کٲنٛسہِ چلو سبزی وٲلۍ اگرے سبزی وٲلۍ روزان تہِ مگر یِم گاڑِ واڑِ چھِ یہِ چھُنہٕ جان ہر کٲنٛسہِ چھُ آسان روزگار تۄہہِ ییٚمِس نفرَس مےٚ سامان اوس نیُن تٔمِس نفرَس واتو مےٚ سامان تُہۍ ہیٚکِو سامان وٕچھِتھ توٚمُل اوٹ رٮ۪تَس سُمب چھُ یہِ راشن تُہۍ ہیٚکِو پانہٕ وٕچھِتھ یَتھ منٛز چھُ سٲلمِس منٛز راشن وٕچھِو حظ یہِ گوٚو راشن کھنٛڈ وٕچھِو سا یہِ گٔے نُن چاے یہِ گٔے یہِ چھِ سوٗز تہِ تھٲومٕژ ماہِ رمضانَس خٲطرٕ یَتھ منٛز ہیٚکِو تُہۍ پانہٕ تہِ وٕچھِتھ چھا یَتھ منٛز باقٕے سٲلِم سامان ٹھیٖک چھا بَے وٕچھِو حظ سامان تہِ ووتوٕ تۄہہِ ٹھیٖک چھُنہ حظ یَتھ منٛز چھُو تۄہہِ فیکہِ صابن ٹھیٖک چھا پَلو وَلو ماسو کھالٕنۍ اَکھ سیکنٛڈ اَکھ سیکنٛڈ یہِ چھُو نُن یہِ چھِ لیپٹَن چاے لیپٹَن چاے چھِ أنۍ مٕژ اَسہِ أمِس بٲیِس 2 پاکٮ۪ٹ باقٕے ٲسِو تُہۍ وٕچھان تہٕ توٚمُل چھُ ییٚکیٛاہ توٚمُل تہٕ اوٹ چھُ ییٚکیٛاہ باقٕے چھُ سٲلِم سامان سٲلِم فِٹ چھُ أمِس یہِ سامان یا اگر بہٕ ییٚتٮ۪ن یہِ پَتھر تہِ ترٛاوٕ اَکھ سیکَنٛڈ بہٕ ترٛاوٕ پَتھرٕے یہِ سامان ترٛاوٕ پَتھر یِہُس کٲم مہ بَنہِ کوٚتُس دَپے خبر یِمَن چھُ اَپُز قٕسٕم یا ییٚتہِ پیٚو کھنٛڈٕے وٕچھِو حظ یہِ چھُ مَرژٕوانٛگُن 2 پاکٮ۪ٹ ییٚکیٛاہ چھُ بیٛاکھ پاکٮ۪ٹ یہِ چھُ نوٗن 1 پاکٮ۪ٹ 2 پاکٮ۪ٹ 3 پاکٮ۪ٹ 4 پاکٮ۪ٹ 5 پاکٮ۪ٹ ٹھیٖک چھِ حظ یہِ چھِ لیٚدٕر 1 پاکٮ۪ٹ ٹھیٖک چھا یہِ گٔے سوٗزۍ 1 تہٕ 2 پاکٮ۪ٹ ٹھیٖک چھا یہِ گٔے صابن یہِ چھُ آسان ہاوُن کیٛازِ سوٗزِو دٔپِو خبر ہے اوسا نہ اوسا أمِس یَتھ منٛز یہِ چھُ آسان ہاوُن باقٕے گوٚو تۄہہِ بَے ییٚتٮ۪ن پیٚو کھنٛڈ مٲفی دیٖزیو ٹھیٖک چھا تہٕ باقٕے چھُ یہِ ہومو مےٚ تۄہہِ چاے یہِ چھُ نُن چاے بھاے وۄنۍ کیٛاہ چھُو تُہۍ وَنان شُکرِیا مہٕ کٔرِو تُہۍ مےٚ کیٚنٛہہ نَفرَن 2-3 ساس ایٚکاوُنٛٹَس یُتھُے مےٚ سُہ ویٖڈیو گٔیو وایرَل تِتھُے ترٛٲے تٔمۍ 10-15 مِنَٹ گٔژھِتھ نَفرَن أکۍ سُہ چھُ گاندَربَل روزان تٔمۍ 3-3 ساس ایٚکاوُنٛٹَس تٔمۍ بِچٲرۍ نَتہٕ ٲسۍ مےٚ 2,07 رۄپیہِ جمع ٹھیٖک چھِ حظ کِنہٕ نہ مگر ہادِیا اِقرا وارِ تِمَن کٔرزیو تُہۍ تہِ دعا عوام تہِ کَرِ تِمَن دُعا تِمو ووٚن دوٚپُکھ اَسہِ کٔرزیو خٲلی بَچَن 3 دُعا تُہۍ تہِ کٔرِو تٔمِس دُعا باقٕیَن یِمو تِم 2,07 رۄپیہِ دِتۍ تِمَن تہِ کٔرزیو دُعا ٹھیٖک چھِ حظ ما بٔرِو تُہۍ ٹٮ۪نشَن کِہیٖنۍ باقٕے چھُس بہٕ یی ییٚتٮ۪ن وَنان یہِ تۄہہِ رٮ۪تَس خٲطرٕ راشَن لَگیو رٮ۪تَس خٲطرٕ لَگیو نہ تۄہہِ راشَن رٮ۪تہٕ پَتہٕ رٮ۪تہٕ سُہ دِمو بہٕ تۄہہِ پنٛنہِ پیمٹہِ منٛز فیس بُک پیمٹہِ منٛز لُکھ چھِ تھوڑا بہت کیٛاہ وَنو بہٕ تۄہہِ یِم چھِنہٕ سَمجان باقٕے کٲم کیٛاہ چھُو تُہۍ کَران وۄنۍ ہیٚکِو کٲم کٔرِتھ وَنان رٮ۪تہٕ پَتہٕ رٮ۪تہٕ گوٚوُ تۄہہِ میٛانہِ طرفہٕ راشَن ٹھیٖک چھِ حظ باقٕے چھُو تُہۍ باقٕے وٕچھُس راشَن تہِ واتنو اَسہِ أمِس أمِس یہِ بوے چھُ شَڑَس منٛز تۄہہِ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ پنٛنٮ۪ن پونٛسَن ٹھیٖک چھا بیٚیہِ منٛگنہٕ بہٕ ٹوٹَل کٲنٛسے ٹھیٖک چھا باقٕے یِمَن بَچِیَن کٔرزیو یِم ییٚمۍ نَفرَن ہادِیا اِقرا وارِس یِمَن کٔرزیو تُہۍ دُعا یِہِنٛدۍ فادرَن دِتۍ 3,000 رۄپیہِ ایٚکاوُنٛٹَس ترٛٲیِکھ مگر پوٚتُس کوٚر کَمو تۄہہِ این جی او والیو فون
دوبکه از کارو یمن پانه مدد دوبک از گو مدد از دیگه یمن خطر پنجامه دوبک از گن نکته کم است از که میام گمازان ها تو یک کن کیه برند کی مطلب گرد بچه پای نیای کنیشن توی کیش چو ٹھیک شاید امباسی می کنیشن چه باری جات خراب رات مدت رات گو تو میان طرف گراشن یه بار زنده توی کنیشن یو تای کس باچ کچو زباچ زباچ چو تو ٹھیک شاید کیشو پر ریٹون توی کنیشن اگر یہ یت چھ بسان ایری ہک ناو دم نہ بہ کہن ڈسٹرکٹ چھ یوان پلوام مگر ایری ہک ناو دم نہ بہ کہن یہ کا جائے چھ روزان وچھو بونہ تہ کا تھاک اگر یت کن کس مگہنا مطلب یمو د کور میسنجرس پٹ میسج دپک اچھ پرابلم یت کن تہ اچھ پرابلم یت کن تہ اچھ ضرورت یہ راشن رتس خاطر مے دپوتس وچھ یمن کس کنڈیشن چھ یہ وچھ بہ ریئل برونٹ کن مگر یسو بونان یمو ون دپک ایکسپوز کر زون اس کین نتا گہ اس مس بویس ویڈیو بناون ایکسپوز کرون دپک ایکسپوز کر زون تو اس کین ٹوٹل تہ مگر یوس مے ریئل وشن برونٹ کین یم چھ یت چھڈس مز روزان کین نہ مطلب چھ نہ ہمسائی دری مز پس پام دیوان یت اثر تو یت کین گو مطلب تو اثر تو ریلیف تو اثر تو ی بھائی بسو تو یتن تہ ونان فیس بک پیمنٹ یت می یوان اسا تو تہ اسو تو اکاؤنٹس مز واتان 5500 4000 اسنو تو رت پترت واتان سو چھن مسلہ ٹینشن ہے جن تو کہیں ما بری تو ٹینشن شکریہ شکریہ ونو میں ہادیہ اکرا وائرس تمن کریو بے یمو یمو تم 10 10 وو 30 30 روپے دیت یک مر یم 10 10 وو 30 30 روپے چھو تا کت کت سمرے میں ہم سمرے میں بوٹنیکل گارڈنس میں زید با آسان چھس بوٹنیکل گارڈن پارک میں بے سمرے میں چشمہ چھئی شکریہ تہ ہندی بس تو شکر گزار تم کو مدد روک دینہ یم پاتن کرو بو تو مدد پانے تو بری زون ٹینشن کی ما بری تو ٹینشن اون شاو آں تے لکھ ٹکٹ نی میں بس سر نا ٹکٹ چھے خدا جن بھائی تو اس ٹائم کے شہید پارک اسو تو وچھان تلس بھائی کیمرہ نی بو بلوز میں وہاں بھائی یہ بو آیا میں سری نگر پٹ سوت ام کر کال فون تو بھائی ساروی کھت برونٹ یہ ون پانے دلیل کیا فون کور میں کال لونس دس لون صوبہ ونتا میں دلیل کیا لون صوبن ون دن یت پہ دلیل بھائی اہس اکس لڑکس مدد کر ٹھیک ام پت ون میں دس کی پرواہ چھ ما ٹینشن ثم آسان اور مدثر عزیز کیا کر کیا نا کر اہندو کرکو ست پی نس فرق کہیں مدثر عزیز صرف جہالت ست پن کم کر جہالت چھ کن مز ساروی کھت مسٹ طریق طریق نال یہ گسان تھی گسان جہالت ست کہین ام پت کر میں ام پت چھ بوئس فون کر دس کی پرواہ بھائی بھائی ثے ست ٹھیک ام پت دراس بہ بوئس ست ام پت واتنس بہم ات لوکیشن پہ یت لوکیشن پہ مدد اس کر ٹھیک ام پت چھس بہ وچھان ات لوکیشن پہ ات لوکیشن پہ مطلب اس گھر وول مطلب ام برابر زمین لارے مت ام پت چھس بہ وچھان مطلب میانے اچھو مز رکو اوش کہین بس ونان امس دس بھائی میں تھی مطلب کی ٹوٹل کہین ام روپیس پانچ ساس پانچ ساس ست کس مدد گھس تمہیں پہ کرم دم پانچن ساسن تل ام راشن تیل تل ام چائے تجم ٹوٹ تجم صابن تل ام مطلب یہ اکس رتس پہ لگے اکس گھر ولس تہ تل ام مگر تم سی پی نا فرق کہین مطلب سہ راشن اک رتک راشن دس تم مگر ون ون تر مز ون مے رت پہ رت تم راشن لگے سہ دم بہت ونان یہ بوئے درا صحیح ثابت یہ غلط بوئے کن جائے مدثر عزیز نی خود تھی لڑکہ مدثر عزیز کرکو ست پن کر مگر تم تہ لڑکہ یم ٹھپ کرت ٹھپ دم کرت پن کام چھ پکناوان اور بھائی چھ مطلب تمس چھ اپریشیٹ کران سو چھ واری اصل کام کران مطلب سنس سم کشیر قوم خاطر یمس تو عمر بھائی اس کنٹروورسی مدثر عزیز تو ٹانگ آپ ٹانگ کیوں اڑاتے ہو بیچ میں آپ کو کیا ہے جب بھی ہم آپ کے ویڈیو دیکھتے ہیں آپ چلاتے ہو آپ وہ کوئی سوشل میڈیا نہیں ہے چلانا کوئی سوشل میڈیا نہیں ہے آپ آرام سے بات کر سکتے ہو آرام سے بات کرو آرام سے مسئلے حل کرو باقی ہمیں آپ سے کوئی پرسنلی دشمنی نہیں ہے بھس امس پنس بھس کر تمہیں پہ اپریشیٹ ام کور تک تم واد دن کہین تہ پرواہ چھ تھی منگزو نسے کی بہ کر پانے مطلب تہ آپ رت پتہ رت آپ تک پوسہ ضرورت تھی ازو مے کر بس پہ یہ مے یوٹیوب منی یا فیس بک منی تمہیں مزہ بہت تمہیں مدد کر بھس تمہیں پہ تھی اپریشیٹ کر امس پنس بھس یہاں تک بھس امس آز گوت اکس بہ گان امس ست کی بہ گوس امے خاطر امس ست مس وچن یہ بوائے ما اپز ونان یہ بوائے ماش امس ماشم روپیس پانچ ساس گھر پانس کھین مگر یل میں تت وچ تت ہت مت پت ودن حس باقی چھس نا ونان کہین نا باقی چھ تھی پان سمجھدار صحیح جگہ پہ ترو پوسہ صحیح جائے پہ دیو پوسہ باقی چھس نہ دشمنی نہ لڑائی باقی اس یپری کر سہ ٹھیک کر مطلب ابزی پردہ فاش گھان اک نت ون اگر مدثر صوبس ون اگر مدثر صوبس آس نا بی وچن مدثر صوبس آس وچن بہت امس راتھ تعت دان دبار ہو ہمن ون
ییلی تمن مدد آسا تمن این جی او والین کرن تم کیاز گسن پان توت کرن تمن مدد تم کیاز آ یمس لڑکس کیاز کور تمو فون تم کیاز گین پان مدثر عزیز آپ میرے کو سمجھ میں نہیں آ رہا ہے آپ چاہتے کیا ہو اخر سے یسان کیا چکت کوشر قوم ست کیا یسان چھ کرن تو چ یم سے سوت مہربانی کر سب اپیل کران چار کیا کران چھ سورے کی ٹھیک کران مگر مہربانی کر مگر اسلام کول چھ کی کرک تو جہالت آج روزدری ہند عالم آسان دنیا روزدار آسان چھکنا روزدار آسان اگر روزدار چھ میان بھائی آسان ہے یوت جہالت کران تم چان روز کت لگان مہربانی کر سب بیت اپیل کران اپیل سب کران پنس طور طریقس مزا چینج اچھے سی پرسنلی لڑائی وڑائی اچھے سی زمین تناز پنس طور طریقس مزا چینج باقی سی نب باقی نہ سا بہت ثے خلاف نہ چھس بہت خلاف بس بی عمر بھائی اس بوئے سہارے اصل اصل کام کر مگر ون مطلب غلطی ہند گم کمن گمت غلطی یہ حضرت آدم علیہ الصلوۃ والسلام غلطی گمت تابال لکٹ مکٹ انسان لکٹ مکٹ کٹ پٹلی سانہ غلطی اس مطلب سہن ووتمت اس کی گھنٹہ غلطی بی راتھ مدثر صوبن مدثر عزیزن وون راتھ دوپن ام سی مادری مجھ معافی ٹھیک ہے مگر لائیوس مزہ آپ وچمت میانے مادری کیا وون تو یم سی ماج کور مے فون تم ون مے تور تم ریٹ مے ودان ودان وون مے تم مے تری ون نچو یل ہو یہ مگر پز نہیں کی تو ون تم مدثر عزیز صوب چا کتن یم سی ماج ہوں نمبر تو تم کتن چون نمبر تو چا کر تم سی کت مہربانی کرت مہربانی پنس دماغ سے کم غلط چھ کران غلط ما کر کر لائیوس مزہ آپ انشاء اللہ رحمان اس تہ کرو اپریشیٹ وقت اخوس بہ سے فالوور مطلب پہ مے چین حالات وچنا مے رمو کورمت چون پیج ہی ثنمت رمو کر مے ان فالو تمے وز کورمت مگر یل مے چون طور طریق وچ مطلب زبردست فالوور اسے چا ڈائی ہرڈ فین ونان تت حس جناب یہ با مدش امس اس مدثر عزیزت مگر تم پتہ مے سن طور طارق وچ مے اچ وچھان بس صرف جہالت تم سن جہالت چھن کنے مز جنہ چھ جہالت سیت وسان اس مگر تم ساتھ ون پس میانی مادری ون لائیوس مز دپنے آج ماہ رمضان مدثر عزیزس پزا یہ اپس ونن ہے کہ ام سی ماج ہسا منج معافی اس ترانو تھان مز یل ام سی موجس ودان تو نیچو ترانو نس تھان مز یل مگر یہ ون مدثر عزیز سراسر غلط باقی اتھ پٹ مدثر عزیز صوب رکھ پہ رٹان نفر بت رٹ ٹھ پگہ کن جائے دپ رٹ مے یہ فون کری ٹھیک دھا مے ریسپانس بت ہاوے ٹھے میسج رٹ مے یہ میسج کری ٹھیک دھا مے ریسپانس بت ہاوے ٹھے مدثر عزیز صوبہ سوری پن ڈاکومینٹس مے ترمت مے سینڈ چی کرمت مگر سہ اکس مسلمان سن کول کی بہ کر ٹھہ کھڑا سڑکہ پہ پتہ رٹے تیت ہت سہن کول مسلمان سن کی آرام سان کر کیا اسی کرن اس چھ اپریشیٹ کران آرام سان کر اصل پٹھ کر طور طریقس مز کر پنس اسلام کس دائرس مز کر باقی اس تہ سپورٹس باقی اس نیرو وے پٹھ سرینگر کن تو دیو اجازت دیو اجازت اللہ حافظ۔